اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، أزیُک یہِ سبق چھُ، سبقس چھُ ناو، یہِ چھُ أکِس پرِندٕ سُنٛد سبق۔ تۄہہِ پوٚروٕ یہِ سبق۔ پرِندٕ سُنٛد ناو کیٛاہ چھُ؟ پرِندٕ سُنٛد ناو چھُ، أمِس چھُ ناو کُکِل۔ لہذا چھُ کُکِل پٮ۪ٹھ یہِ سبق، یہِ چھِ نظم اکھ۔ تہٕ ییٚمۍ شٲعرَن یہِ لیٚچھمٕژ چھِ، أمِس شٲعرَس چھُ ناو ایوب صابر۔ ایوب صابر چھُ أمِس ناو۔ تہٕ آز پَرو أسۍ اَمیُک، ٹاٹھیو بچو، آز پَرو اَمیُک سبقُک أسۍ دوٚیِم حصہٕ، یَتھ منٛز اَتھ چھِ سوال، یعنی سوال جواب، اَمیُک سوالَن ہٕنٛدۍ جواب لیکھو أسۍ آز۔ تہٕ سوال چھُ، گۄڈٕنیُک سوال یِتھ پٲٹھۍ اَکھ، کُکِل کَتھ چھِ لول بَران؟ کُکِل کَتھ چھِ لول بَران؟ اَمیُک جواب چھُ، کُکِل کَتھ چھِ لول بَران؟ کُکِل کَتھ چھِ لول بَران؟ کُکِل چھِ نیٖرِن تہٕ سبزٕ زارَن لول بَران۔ اَمیُک جواب چھُ، گۄڈٕنِکِس سوالَس جواب، کُکِل چھِ نیٖرِن تہٕ سبزٕ زارَن لول بَران۔ یعنی سبزٕ مٲدانَن چھِ کَران یِتھ پٲٹھۍ بیان۔ بیٛاکھ دوٚیِم سوال چھُ، کُکِل کٔمۍ سُنٛد شُکران چھِ کَران؟ یعنی کُکِل کٔمۍ سُنٛد شُکران چھِ کَران؟ اَتھ سبقَس منٛز کٕہُنٛد شُکران چھِ کَران یہِ؟ اَمیُک جواب چھُ، کُکِل چھِ پروردگار سُنٛد شُکران کَران بیان۔ کُکِل چھِ پروردگار سُنٛد شُکرانہٕ کَران۔ پَتہٕ چھُ ترٛیٚیِم سوال، کُکلہِ کیٛاہ ہُنر چھُ؟ یعنی کُکلہِ کیٛاہ کسب چھُ؟ کُکلہِ کیٛاہ کسب چھُ؟ جواب چھُ اَتھ، کُکلہِ چھُ یہِ ہُنر زِ سُہ چھُ پَنُن گَرٕ پانَے بَناوان تہٕ وَنان چھِ، بہٕ چھُس دٔسِل چھان تہِ پانَے۔ پَتہٕ چھُ ژوٗرِم سوال، کُکِل کیٛاہ نصیحت چھِ کَران؟ ٹاٹھیو بچو، ژوٗرِم سوال چھُ، کُکِل کیٛاہ نصیحت چھِ کَران؟ کُکِل کیٛاہ نصیحت چھِ کَران؟ کُکِل کیٛاہ نصیحت چھِ کَران؟ جواب چھُ، کُکِل چھِ یہِ نصیحت کَران زِ یہِ نہ زانٛہہ کٲنٛسہِ ہُنٛد تھٲیِو نہٕ بغض یا کیٖنہٕ۔ ہیٚچھِو مےٚ نِش نرمی تہٕ شرافت۔ یعنی کُکِل چھِ وَنان، اَتھ جواب دِوان، کُکِل کیٛاہ نصیحت چھِ کَران؟ یعنی کُکِل چھِ یہِ نصیحت کَران، کُکِل چھِ یہِ نصیحت کَران زِ یہِ نہ زانٛہہ کٲنٛسہِ ہُنٛد تھٲیِو بغض یا کیٖنہٕ، ہیٚچھِو مےٚ نِش نرمی تہٕ شرافت۔ ٹاٹھیو بچو، یِتھ پٲٹھۍ پٔرۍ اَسہِ یِم سوال۔ بیٚیہِ دِمہٕ بہٕ بیٛاکھ تعلیٖم یِمَن سوالَن۔ گۄڈٕنیُک سوال چھُ، کُکِل کَتھ چھِ لول بَران؟ جواب چھُ اَتھ، کُکِل چھِ نیٖرِن تہٕ سبزٕ زارَن لول بَران۔ یِتھَے پٲٹھۍ چھُ دوٚیِم سوال، کُکِل کٔمۍ سُنٛد شُکران چھِ کَران؟ کُکِل کٔمۍ سُنٛد شُکران چھِ کَران؟ جواب چھُ اَتھ، کُکِل چھِ پروردگار سُنٛد، یعنی خۄدا صٲبُن شُکرانہٕ بیان کَران۔ پَتہٕ چھُ ترٛیٚیِم سوال، کُکلہِ کیٛاہ ہُنر چھُ؟ کُکلہِ کیٛاہ ہُنر چھُ؟ جواب چھُ اَتھ، کُکلہِ چھُ یہِ ہُنر زِ سُہ چھُ پَنُن گَرٕ پانَے بَناوان تہٕ وَنان چھِ، بہٕ چھَس دٔسِل چھان تہِ پانَے۔ یِتھَے پٲٹھۍ ژوٗرِم سوال، کُکِل کیٛاہ نصیحت چھِ کَران؟ یعنی اَتھ سبقَس منٛز کیٛاہ نصیحت چھِ کُکِل کَران؟ کُکِل کیٛاہ نصیحت چھِ کَران؟ جواب چھُ، کُکِل چھِ یہِ نصیحت کَران زِ یہِ نہ زانٛہہ کٲنٛسہِ ہُنٛد تھٲیِو بغض یا کیٖنہٕ، ہیٚچھِو مےٚ نِش نرمی تہٕ شرافت۔ ٹاٹھیو بچو، اَمہِ پَتہٕ چھِ کینٛہہ خٲلی جایہِ، سبق چھُ، یہِ چھُ، سوال چھُ، خٲلی جایہِ بٔرِو، خٲلی جایہِ بٔرِو۔ ہٲر چھِ کَران ڈیش ڈیش، پَتہٕ چھِ ڈیش ڈیش ڈیش، ہٲر چھِ کَران، کیٛاہ بولہِ کَران ہٲر؟ ہٲر چھِ کَران ٹیٖرِو ٹیٖرِو، ہٲر چھِ کَران ٹیٖرِو ٹیٖرِو۔ پَتہٕ چھِ دوٚیِم یِتھَے پٲٹھۍ، ژٔر چھِ کَران ڈیش، ژٔر کیٛاہ بولہِ کَران چھِ؟ ژٔر چھِ کَران ڈیش ڈیش، ژٔر چھِ کَران چیٖرِو چیٖرِو، ژٔر چھِ کَران چیٖرِو چیٖرِو۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ پَتہٕ ترٛیٚیِم، کاو چھُ کَران، کاو کیٛاہ چھُ کَران؟ کاو کیٛاہ بولہِ کَران چھِ؟ ٹاو ٹاو۔ کاو چھُ کَران ٹاو ٹاو۔ یِتھَے پٲٹھۍ بُلبُل، بُلبُل کیٛاہ چھُ کَران؟ بُلبُل سٕنٛز بوٗلۍ کیٛاہ چھِ؟ بُلبُل چھُ کَران پِچ پِچ۔ بُلبُل چھُ کَران پِچ پِچ۔ یِتھَے پٲٹھۍ چھُ پوٗنٛژِم، کُکِل چھُ کَران، کیٛاہ بوٗلۍ چھُ کُکِل کَران؟ کُکِل چھُ کَران گُگوٗ گوٗ۔ کُکِل چھُ کَران گُگوٗ گوٗ۔ کُکِل چھُ کَران گُگوٗ گوٗ۔ گُگوٗ گوٗ۔ اَمہِ پَتہٕ چھُ پَتہٕ بیٛاکھ سوال، دَپان پنجاب گژھنُک مطلب کیٛاہ گوٚو؟ گوٚو گرم علاقن گژھُن۔ پنجاب گژھنُک مطلب کیٛاہ چھُ؟ پنجاب کیٛاہ چھِ گژھان یِم جانور یعنی سردی منٛز؟ تہٕ پنجاب گژھان چھِ یِم، پنجاب گژھنُک مطلب گوٚو گرم علاقن کُن گژھُن، یعنی یِم گژھان چھِ، جانور گژھان چھِ ونٛدس گرم علاقن کُن۔ واریاہ جانور چھِنہٕ کٔشیٖرِ ہُنٛد ونٛدٕ ژٲرِتھ ہٮ۪کان، یعنی یِم چھِنہٕ ہٮ۪کان کٔشیٖرِ ہُنٛد یہِ ونٛدٕ، ییٚتِچ تۭر برداشت کٔرِتھ کینٛہہ۔ اَوَے چھِ تِم رٮ۪تہٕ کول سوٗرِتھ گرم علاقن کُن گژھان۔ پنجاب گژھُن، ییٚتہِ چھُ سبق لیکھِتھ، پنجاب گژھنُک مطلب گوٚو گرم علاقن کُن گژھُن۔ واریاہ جانور چھِنہٕ کٔشیٖرِ ہُنٛد ونٛدٕ ژٲلِتھ ہٮ۪کان، یعنی برداشت کٔرِتھ ہٮ۪کان۔ اَوَے چھُ تِم رٮ۪تہٕ کول سوٗرِتھ، یعنی رٮ۪تہٕ کول مۄکلِتھ، ختم گٔژھِتھ گرم علاقن کُن گژھان۔ پَتہٕ چھِ وَنان، ماسٹر جی یَس نِش کٔرِو معلوٗم، کُس کُس جانور چھُنہٕ وَنٛدَس کٔشیٖرِ منٛز روزان، تِمَن ہٕنٛدۍ ناو لیکھِو کاپی پٮ۪ٹھ۔ تِہِنٛدۍ ناو چھِ یِتھ پٲٹھۍ، کُکِل چھِ، کُکِل چھِنہٕ ییٚتہِ وَنٛدَس روزان کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ کینٛہہ ژَرٮ۪ن منٛز کینٛہہ زاتھ، ژَرِ تہِ چھِنہٕ ییٚتہِ روزان کِہیٖنۍ کینٛہہ، یِم چھِ وَنٛدَس گژھان، یِم چھِ ہٮ۪کان۔ یِتھَے پٲٹھۍ چھِ مطلب یِم ہٲر چھِ، یِتھَے پٲٹھۍ باقٕے جانوَر کینٛہہ، واریاہ جانوَر یِم نہٕ ییٚتیُک وَنٛدٕ، یہِ سردی ہٮ۪کان چھِ ژٔلِتھ برداشت کٔرِتھ کینٛہہ، تَوَے چھِ تِمہٕ یۄس یہِ گرم علاقَن کُن وَنٛدَس گژھان۔ یِتھَے پٲٹھۍ پَتہٕ بیٛاکھ سوال، کاپی پٮ۪ٹھ لیکھِو۔ پوٗنٛژِم سوال چھُ، کاپی پٮ۪ٹھ لیکھِو۔ کاپی پٮ۪ٹھ چھُ لیکھُن، مےٚ چھِ سٲری جاناوار خۄش کران۔ یعنی یہِ چھُ صاف صاف لیکھُن، خۄش خط لیکھُن، یعنی صاف صاف لیکھُن، مےٚ چھِ سٲری جاناوار خۄش کران۔ یعنی مےٚ چھِ سٲری وُڑوٕنۍ جاناوار خۄش کران، مےٚ چھِ سٲری جاناوار خۄش کران۔ جاناوار چھِ رٕژٕ رٕژٕ بولہِ کران۔ یعنی جاناوار چھِ رٕژٕ رٕژٕ بولہِ کران۔ کُکِل چھِ کران۔ کیٛاہ چھِ کران کُکِل؟ کُکِل چھِ کران گوٗ گوٗ۔ جاناوار چھِ پانہٕ پنٕنۍ ٲلۍ شیران، یعنی ٲلۍ بناوان۔ جاناوار چھِ پانہٕ پنٕنۍ ٲلۍ شیران، یعنی بناوان، پنٕنۍ ٲلۍ پانہٕ بناوان۔ جاناوار چھِ پانہٕ پنٕنۍ ٲلۍ شیران۔ جاناوارن گژھِ نہٕ اِزا واتناوُن۔ یعنی جاناوارن یاد گژھِ تھاوُن، جاناوارن گژھِ نہٕ اِزا واتناوُن، یعنی تکلیٖف واتناوُن۔ جاناوارن گژھِ نہٕ تکلیٖف واتناوُن۔ ٹاٹھیو بچو، یہِ گژھِ یاد تھاوُن کہِ یہِ سبقس منٛز چھُ وَنان، جاناوارن گژھِ نہٕ اِزا واتناوُن یا تکلیٖف واتناوُن۔ تہٕ بیٚیہِ پَرٕ بہٕ یہِ اَکہِ پھِرِ، مےٚ چھِ سٲری جاناوار خۄش کران۔ مےٚ چھِ سٲری جاناوار خۄش کران۔ جاناوار چھِ رٕژٕ رٕژٕ بولہِ کران۔ کُکِل چھِ کران گوٗ گوٗ گوٗ۔ جاناوار چھِ پانہٕ پنٕنۍ ٲلۍ شیران۔ جاناوارن گژھِ نہٕ اِزا واتناوُن، یعنی تکلیٖف واتناوُن۔ ٹاٹھیو بچو، أزیُک سبق گوٚو یُتُے۔ یہِ سبق لیکھِو تُہۍ، یِم سوال لیکھِو تُہۍ پنٛنٮ۪ن کاپین پٮ۪ٹھ تہٕ کٔرِو یاد۔ خدا حافظ۔